بسم اللہ الرحمن الرحیم۔ نہ، نہ، یی چھُنہٕ حظ؟ لا الہ محمد رسول اللہ۔ اے، او کیٛاہ گٔے ژےٚ؟ او کیٛاہ گٔے ژےٚ؟ ژٕ اوسُکھ وَنان بہٕ چھُس پنٛنِس پانَس خبر کُس، تَلہ مےٚ کُن وٕچھ۔ او ٹھۄلہٕ کَلا، تَلہ مےٚ کُن وٕچھ تہٕ۔ دھیان تھاو مےٚ کُن، دھیان تھاو مےٚ کُن۔ بوز، بوز کلمہٕ، اَصٕل پٲٹھۍ ہا بوزے، دھیانہٕ سان ہا بوزے۔ اول کلمہ طیب، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ۔